اوسُس گیوٗر تُلمُت، دَپَس، موج چھے وَنان، بہٕ کٕنَے مکانہٕ، بہٕ بیٚہمہٕ شَڈَس منٛز، مےٚ اَن تہٕ ژٕ یہِ تام گَرٕ۔ مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ ضوٚرَتھ، أمِس چھِم لۄکٕٹۍ فون وون کوٚروٕ سا، فون وون؟ فون حظ کوٚرمَس 7:15، تَتہِ تُل سُہ خبر کٔمۍ، دوٚپُن، أمِس چھُ کورٹَس منٛز یہِ گوٚمُت مٔشِتھ۔ ٹھیٖک۔ مےٚ حظ کوٚر پۄپھتٕر درٛیِس فون، دوٚپمَس، عادل بھیا، فون چھُ تٔمِس گوٚمُت کورٹَس منٛز مٔشِتھ۔ تٔمۍ ووٚن، وُنہِ چھا سُچ آف یِوان وُنیُک تانٮ۪تھ؟ نہ، سُچ حظ چھُ یَلَے۔ سُہ حظ اوٚن مےٚ، مےٚ سوٗز تور لٔڑکہٕ فون آب اَننَس، سُہ چھُ اَسہِ برٛدرَس۔ اچھا، فون چھُ تۄہہِ اَتہِ؟ مگر سُہ چھُنہٕ نوٚن سُہ بہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ بوے فیروز احمد چھُ مِسِنگ شالٹینگ پٮ۪ٹھ۔ کیٛاہ چھُ أمۍ سُنٛد خانٛدارِنۍ وَنان؟ یہِ کیٛازِ درٛاو گَرٕ؟ موج أمۍ سٕنٛز چھےٚ وَنان، بہٕ کٕنہٕ مکان تہِ، مگر یہِ یِیِن گَرٕ واپَس۔ أمِس چھُ لۄکٕٹۍ معصوٗم بَچہٕ۔ یہِ ویٖڈیو کِلِپ چھےٚ واریاہ اَہَم۔ ویٖڈیو کِلِپ وٕچھزیو اینڈَس تام، کیٛازِ یہِ دَگ زانہِ اولاد وول۔ اَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ بیٚیہِ اگر چینلہِ پٮ۪ٹھ گۄڈٕ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ چلو، گۄڈٕ وٕچھو یہِ ویٖڈیو کِلِپ۔ أمۍ سُنٛد عیال چھُ وٕنکیٚنَس پریشان۔ پوٗرٕ علاقہٕ چھُ وٕنکیٚنَس ییٚتٮ۪تھ سکریٖنَس پٮ۪ٹھ چھُ ناصر صٲب گُزٲرِش چھِ کران ژےٚ تانٮ۪تھ، چٲنِس عیالَس اللہ تعالیٰ واتنٲونَس بہٕ صحیح سلامت پننِس۔ گٔنڈِتھ رِکویسٹ کران۔ یہِ لایِو براڈکاسٹ مقصد چھُ کرنُک، سانہِ وطنِ عزیٖزُک اکھ بچہٕ چھُ مِسِنگ، ناصر احمد، یُس تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِوَن۔ تہٕ یہِ چھُ بیسِکلی روزن وول ملورہ سرینگرُک، 41 وُہُر ناصر چھُ مِسِنگ۔ ویٖڈیو کٔرِو شِیر، کیٛاہ دٔلیٖل کیٛاہ چھِ؟ تُہۍ کیٛازِ ہٮ۪وان وَدُن، کیٛاہ دٔلیٖل؟ قرض دار اوسُس، گیوٗر تُلمُت، دَپَس، موج چھے وَنان، بہٕ کٕنَے مکانہٕ، بہٕ بیٚہمہٕ شَڈَس منٛز، مےٚ اَن تہٕ ژٕ یہِ تام گَرٕ۔ مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ ضوٚرَتھ، أمِس چھِم لۄکٕٹۍ۔ فون وون کوٚروٕ سا، فون وون؟ فون حظ کوٚرمَس 7:15، تَتہِ تُل سُہ خبر کٔمۍ، دوٚپُن، أمِس چھُ کورٹَس منٛز یہِ گوٚمُت مٔشِتھ۔ ٹھیٖک۔ مےٚ حظ کوٚر پۄپھتٕر درٛیِس فون، دوٚپمَس، عادل بھیا، فون چھُ تٔمِس گوٚمُت کورٹَس منٛز مٔشِتھ۔ تٔمۍ ووٚن، وُنہِ چھا سُچ آف یِوان وُنیُک تانٮ۪تھ؟ نہ، سُچ حظ چھُ یَلَے۔ سُہ حظ اوٚن مےٚ، مےٚ سوٗز تور لٔڑکہٕ فون آب اَننَس، سُہ چھُ اَسہِ برٛدرَس۔ اچھا، فون چھُ تۄہہِ اَتہِ؟ مگر سُہ چھُنہٕ نوٚن صُبحٕکۍ پٮ۪ٹھٕ کِہیٖنۍ، مگر ییٚمہِ وِزِ سُہ درٛاو، ییٚمہِ وِزِ سُہ درٛاو۔ بَچہٕ کٔژ چھِ؟ زٕ۔ اَدٕ تۄہہِ کیٛاہ چھُ؟ ییٚمہِ ہمشیرَن چھُ، یہِ چھُ أمِس، تُہۍ چھا مِسِز؟ یہِ چھُ بِچارِ پان، مول چھُ پریشان۔ یہِ لایِو براڈکاسٹ کٔرِو شِیر، تمام لُکَن چھُس بہٕ گُزٲرِش کران۔ اللہ تعالیٰ ہَس منٛز درٛاس بہٕ وٕنکیٚنَس، ملورہ ووتُس بہٕ، بِستَر منٛز درٛاس بہٕ۔ ویٖڈیو وٕچھِو تہٕ عیال کیٛاہ چھُ وٕنکیٚنَس کران۔ ناصر، تُہۍ ؤنِو أمِس تانٮ۪تھ، اگر ویٖڈیو چھُ واتان تۄہہِ تانٮ۪تھ، وٕچھِو تُہۍ۔ دَپان چھَس، موج چھے وَنان، ژٕ یہِ تام گَرٕ، بَلٲیی لَگَس۔ ناصر جان، بابا اوس کوٚرمُت، نُمان صٲبَس کوٚرمُت۔ أسۍ قرض دار، زٕ حظ چھِس، نیٚچوٗ تہٕ کوٗر۔ ٹھیٖک۔ بہٕ کیٛاہ حظ کَرٕ؟ ناصر جان، گَرٕ یہِ، گَرٕ یہِ۔ یہِ چھِ موج أمِس، یہِ وٕچھِو تُہۍ۔ دَپُس، ژٕ یہِ تہٕ گَرٕ، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، بہٕ بیٚچھِ چانہِ خٲطرٕ۔ بہٕ والہٕ چون قرض نکھٕ، ژٕ مَتہٕ کَر تہٕ پنٛنِس پانَس کیُتھ، ژٕ یہِ تام گَرٕ، بَس، بیٚیہِ چھُم نہٕ کِہیٖنۍ ضوٚرَتھ۔ أسۍ گٔے ختم أمِس پترس سۭتۍ، مےٚ چھِ یہِ پیوٚمُت مالہٕ مالہٕ میٛانہِ پترو، یہِ تامُک کُنہِ کِنۍ بَلایہِ لَگیا۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، تۄہہِ آسہِ سوشل میٖڈیاہَس پٮ۪ٹھ أتھۍ پٮ۪ٹھ اکھ پوسٹ وٕچھمُت، یَتھ منٛز سٲنۍ تنس گرٕ پنُن، اگر کٲنٛسہِ بنٛد روٚٹ تیٚلہِ أنۍ تنس میٛانہِ خۄدایو۔ اگر کٲنٛسہِ رۄپیہِ خٲطرٕ کوٚرُن۔ رِشتہٕ دارن وِشتہٕ دارن نِش کوٚروا فون؟ سارنٕے نِش۔ ٹھیٖک۔ تِم چھِ ییٚتھۍ رِشتہٕ۔ ٹھیٖک، رِشتہٕ دار چھا سٲری ییٚتنٕے؟ رِشتہٕ چھِ مےٚ سورُے وٕنکیٚنَس ییٚتہِ۔ یِمن چھُ بِچارٮ۪ن سورُے رِشتہٕ چھُ وٕنکیٚنَس ییٚتنٕے۔ یِم چھِ لایِو براڈکاسٹ شہرِ سرینگر پٮ۪ٹھ، ملورہ پٮ۪ٹھ أسۍ ویٖجوَل ہاوان، ییٚتٮ۪تھ ناصر احمد، یُس تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِوَن۔ یَتھ ٹایمَس لایِو براڈکاسٹ کرنُک چھُ مقصد یہِ فیملی نہٕ کینٛہہ، أسۍ چھِ سٲری پریشان، سانہِ وطنِ عزیٖزُک اکھ بوے چھُ مِسِنگ، 41 وُہُر چھُ ناصر احمد۔ اگر یہِ کُنہِ تہِ جایہِ وٕچھون، یہِ وٕچھِو تُہۍ حال کیٛاہ چھُ أمۍ سٕنٛز مِسِز، أمۍ سُنٛد مدر، یہِ چھُ فادر، چھا فادر أمِس؟ ؤنِوس، وَنُس ژٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ۔ ژٕ وَنُس ناصر صٲبا، اگر ژےٚ تام چھُ یہِ ویٖڈیو واتان، برایہِ کرم، سورُے چھُ بنان، پونٛسہٕ تہِ چھُ بنان، مگر ژٕ بنکھ نہٕ اَسہِ کینٛہہ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ مےٚ چھُ آزٕ گۄڈٕنِکہِ لَٹہِ وٕچھمُت کانٛہہ فیملی چھِ آسان یِتھ کٔنٮ۪تھ پریشان۔ أتھۍ پٮ۪ٹھ چھُ مےٚ یہِ علاقہٕ سورُے کران فون، ایٹ لیٖسٹ 300 فون چھِ آمٕتۍ أتھۍ پٮ۪ٹھ ناصر صٲبنہِ موٗجوٗب۔ یہِ عیال وٕچھِو، رِشتہٕ دار کِتھ کٔنۍ چھِ آمٕتۍ سورُے ییٚتٮ۪تھ وٕنکیٚنَس ہمساے رِشتہٕ دار۔ مٲلِس چھَنہٕ کَتھ کھسان کِہیٖنۍ۔ وۄنۍ چھُس بہٕ عوام الناسَس گُزٲرِش کران، سکریٖنَس پٮ۪ٹھ چھُ ناصر احمد، 41 وُہُر۔ بَلایہِ لَگَے، بہٕ چھَسے أمِس پۄپھ۔ بَلایہِ لَگَے، یہِ نیوٗم ژھَل کٔرِتھ، ژوٗرَن نیوٗ ژھَل کٔرِتھ۔ قرض دار۔ تُہۍ کیٛاہ وٲتِو؟ پۄپھ چھَسَس، پۄپھ۔ قرض دار۔ ہر کانٛہہ چھُ ییٚتٮ۪تھ پریشان، یہِ وٕچھِو۔ تُہۍ کیٛازِ وٲتِو؟ قرض دار۔ یِم چھِ سٲری رِشتہٕ دار ییٚتٮ۪تھ۔ بَچہٕ کٔژ چھِ أمِس ناصر صٲبَس؟ تِم کَتہِ چھِ بَچہٕ؟ یِم حظ چھِ ییٚتہِ۔ نٮ۪ماز چھا پَران؟ بَچہٕ چھِس بِچٲرۍ أنٛدرٕ۔ بچہِ پران چھِ نٮ۪ماز، تِم چھِ کران مٲلِس خٲطرٕ دُعا۔ ناصر صٲب، اگر ژےٚ تام چھُ یہِ ویٖڈیو واتان، ژٕ وٕچھ گرُک حال کیٛاہ چھُ وٕنکیٚنس ژےٚ۔ ژٕ وٕچھ گرٕچ سُچویشن کیٛاہ چھِ وٕنکیٚنس ژےٚ۔ گُلۍ زٕ گٔنٛڈِتھ چھُسو بہٕ رِکویسٹ کران، وطنِ عزیٖز کٮ۪ن لُکن رِکویسٹ، ویٖڈیو کٔرِو شِیر۔ ناصر احمد چھُ 41 وُہُر، یُس مِسِنگ چھُ۔ مہربٲنی کٔرِتھ، مٲلِس چھنہٕ کتھ تہِ پوران۔ یہِ وٕچھتو، یہِ چھُ بِچار بے بس مول۔ اکھ اولاد دود چھُ زانان اکھ مول موجی۔ یہِ اولاد سٕنٛز دگ کیٛاہ چھِ آسان۔ تُہۍ کیٛازِ وٲتِو جناب؟ تُہۍ چھِو ہمسایہِ رِشتہٕ دارٕے۔ تُہۍ چھِو ؤلی، تُہۍ چھِو سُہ برٛدر۔ فون پٔکِو، اچھا، بویی ؤنِو تُہۍ، رِشتہٕ دارن وِشتہٕ دارن وٕچھوا پوٗرٕ؟ اہن حظ، سارنٕے۔ سارنٕے نِش۔ گرِ کٔژِ بجہِ چھُ درٛامُت؟ یہِ چھُ صُبحٲے درٛامُت، 10 بجے۔ 10 بجے چھا ہمشیرا، 10 بجے چھا درٛامُت؟ 10 بجے؟ 10 بجے، 10 بجے درٛاو برابر۔ ٹھیٖک، تۄہہِ کیٛاہ ووٚنُن؟ نیرنہٕ وِزِ ووٚنُن، دوٚپُن، مےٚ چھُ پھیران گرِکٮ۪ن ہُنٛد واریاہ، مےٚ چھُنہٕ تران فِکرے، مےٚ کیٛاہ چھُ ہارٹس گژھان۔ بس، درٛاو۔ یُتُے۔ دوٚپُن، تُہۍ تہِ چھِو خۄدایَس حوالہٕ، بہٕ تہِ چھُس۔ مگر قرض دارو کوٚر تنگ، قرض دارو کوٚر تنگ۔ تُہۍ کیٛاہ وٲتِو؟ وۄنۍ کٔرۍتو یہِ ویٖڈیو شِیر، اگر تۄہہِ کُنہِ تہِ جایہِ گوٚو ناصر احمد نظرِ یا ناصر صٲبس تام چھُ یہِ ویٖڈیو وٕچھان، ویٖڈیو وٕچھن والٮ۪ن چھُس بہٕ رِکویسٹ کران، لایِو براڈکاسٹ کٔرِو شِیر۔ سکریٖنس پٮ۪ٹھ یۄس بے بس فیملی چھِ وٕنکیٚنس، ناصر احمد چھُ مِسِنگ شہرِ سرینگر پٮ۪ٹھے۔ أسۍ چھِ ملورہ پٮ۪ٹھ تۄہہِ ویٖجوَل ہاوان، ییٚتٮ۪تھ اکھ فیملی چھِ سٮ۪ٹھاہ پریشان۔ سکریٖنس پٮ۪ٹھ چھُ 41 وُہُر ناصر احمد، مارننگ ٹایمس منٛز چھُ گرِ درٛامُت۔ موبایل فون تہِ چھُ تٔمۍ تھوٚمُت، تۄہہِ اننووُ موبایل فون، کتہِ پٮ۪ٹھ اننووُ تۄہہِ؟ کوٹہٕ پٮ۪ٹھ، بڈگوم کوٹ۔ سُہ اوس نہٕ کوٹ، أمِس اوس مےٚ کوٹس منٛز آز کھسُن؟ اہن حظ، أمِس اوس نہٕ گژھُن کوٹس منٛز کینٛہہ، یِمو أمِس پونٛسہٕ نِتۍ تِمنٕے اوس سُہ۔ یہِ گوٚو، ٹھیٖک۔ تِمن توٚتَتھ وَنہِ مےٚ دِیِو پونٛسہٕ۔ ٹھیٖک۔ أمِس چھُ تَتہِ دوس۔ فون اوسا تٔتی پَتہٕ؟ 12:30 کوٚر مےٚ فون۔ ٹھیٖک، تۄہہِ ما وٕچھوٕ کینٛہہ لاسٹ کال وال کٔمِس چھَنہٕ کٔرمٕژ؟ نہ حظ، سُہ وٕچھ نہٕ مےٚ کینٛہہ۔ ٹھیٖک، لاک چھُ سُہ؟ آ، تَتھ چھُ لاک۔ یہِ اوس فون تھوٚمُت تِمنٕے اَتھِ؟ مےٚ کوٚر فون، 12:30 کوٚر مےٚ فون، تَتہِ تُل مےٚ خبر کٔمۍ۔ دوٚپُن، أمِس چھُ گوٚمُت فون مٔشِتھ، أسۍ چھِ 4 بَجَن تانٮ۪تھ ییٚتہِ، یہِ نِیِو سا۔ مےٚ حظ اوس بَچہٕ أتتھٕے، مےٚ کوٚر پۄپھتٕر ترٛیٚیِس فون، تٔمِس ووٚن مےٚ عادل بھائی یِتھ پٲٹھۍ، دوٚپُن، سوزُن ژٕ نُمان صٲب فون اَنہِ، تٔمۍ اوٚن تورٕ فون۔ أسۍ چھِ ژھانٛڈان، 6:30 تام چھِ أسۍ پیٛاران أمِس، مگر 6:30 بوٗز پَتہٕ، یہِ نہ سا چھُنہٕ کُنے نہٕ۔ برٛدر أمۍ سُنٛد اوس، تٔمۍ ووٚن، دوٚپُن، نہ سا۔ وۄنۍ وٕچھِو تُہۍ، ناصر صٲب ما آسہِ تۄہہِ وٕچھان، مہربٲنی کٔرِتھ تُہۍ ؤنِو۔ ناصر، شُرٮ۪ن ہٕنٛدۍ موٗجوٗب یہِ گرٕ، بہٕ بیٚچھِ چانہِ خٲطرٕ، بہٕ والَے ژےٚ قرض نکھٕ، مگر گرٕ یہِ بَلاے لَگے۔ اَسہِ چھِنہ شُرٮ۪ن ہٕنٛدِ موٗجوٗب، شُرٮ۪ن ہٕنٛدِ موٗجوٗب، میٛانہِ موٗجوٗب یہِ گرٕ۔ وٕچھِو تُہۍ، ہر اکھ چھُ وٕنکیٚنس ییٚتٮ۪تھ بِچار، سٲری عیال چھُ ییٚتٮ۪تھ پریشان۔ گُلۍ زٕ گٔنٛڈِتھ صٲب رِکویسٹ کران، سکریٖنس پٮ۪ٹھ چھُ وطنِ عزیٖزُک اکھ سون بوے 41 وُہُر، یُس گرِ چھُ صُبحٲے درٛامُت تہٕ یہِ ؤنِتھ مےٚ چھُ گرِکٮ۪ن ہُنٛد پھیران۔ تۄہہِ چھِ پَیی أکِس فیملی کیٛاہ چھُ، یہِ چھِ مِسِنگ أمِس بِچٲرۍ پَرٕنۍ، لۄکٕٹۍ لۄکٕٹۍ بَچہٕ زٕ چھِ أمِس۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یہِ ویٖڈیو کٔرِو شِیر۔ اگر ناصر ژےٚ تام چھُ یہِ ویٖڈیو واتان، مہربٲنی کٔرِتھ، مہربٲنی کران، خۄدا بخشان، رسوٗل بخشان صلی اللہ، کر یہِ مہربٲنی کٔرِتھ، سورُے بنہِ۔ دولت چھُ بنان، مگر ژٕ بنکھ نہٕ یتھ عیالس کینٛہہ۔ یہِ وٕچھ یہِ موج کیٛاہ چھےٚ بِچٲر کران، یہِ وٕچھ موج کیٛاہ چھےٚ کران۔ وۄنۍ چھُسو بہٕ رِکویسٹ کران، یہِ ویٖڈیو کٔرِو شِیر۔ ژٕ مےٚ بہٕ لگہٕ یا رَتہٕ چھٔپِتھ، ژٕ یہِ تَمہٕ، بَلاے لگہٕ یا بَلاے۔ ژٕ یہِ تَمہٕ کَتہِ چھُکھ؟ مےٚ نہ چھُنہٕ کِہیٖنۍ ضروٗرت، مےٚ چھُکھ ژٕ ضروٗرت، مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ۔ بہٕ ترٛاوٕ ترٛٲم چانہِ خٲطرٕ میٛانہِ پۄترا، ژٕ یہِ تَم گرٕ، بہٕ لگہٕ یہِ بَلاے، ژٕ یہِ تَم گرٕ، کَتہِ چھُکھ میٛانہِ پۄترا؟ میٛانہِ پۄترا، ژےٚ چھِ یِم شُرۍ، بہٕ کیٛاہ کَرَے یِمَن میٛانہِ پۄترا؟ ژٕ یہِ تَم گرٕ، بَلایہِ لگہٕ یا، کَتہِ چھُکھ میٛانہِ پۄترا؟ ژےٚ چھی نہ کِہیٖنۍ تہِ گژھان میون دِلَس؟ مےٚ چھِ موج گَرِ، مےٚ چھُ مول، مےٚ چھِ بٲژ، مےٚ چھِ شُرۍ میٛانہِ پۄترا۔ ژےٚ چھی بوے میٛانہِ پۄترا، یہِ تَمہٕ لگہٕ یا بَلاے تَتھ پانَس۔ بہٕ چھسے وَنان بیٚیہِ تہِ بہٕ تھاوَے ترٛٲم۔ آز چھُ مُصیٖبتُک وقت چلان، کیٛازِ آز چھُ مٲلِس ماجہِ اولاد مِسِنگ گژھنہٕ برونٛٹھٕے، اولاد راونہٕ برونٛٹھٕے فروخت ژلان گژھنہِ۔ اَسہِ دۄیہِ دُہۍ، ترٛیٚیہِ دُہۍ چھِ یِوان اِنفارمیشن، فلٲنۍ نفرٕ سٕنٛز۔ وۄنۍ چھُس بہٕ عوام الناسس گُزٲرِش کران، یہِ ویٖڈیو کٔرِو شِیر۔ تُہُنٛد اَکہِ شِیر سۭتۍ چھِ اَسہِ اُمید، یَتھ فیملی تہِ چھِ اُمید۔ تُہُنٛد شِیر ما واتہِ ناصر صٲبَس تام؟ اگر ناصر صٲب یہِ ویٖڈیو چھُ وٕچھان، گُلۍ زٕ گٔنٛڈِتھ صٲب، بہٕ چھُسے رِکویسٹ کران، ایز اَ بوے، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ ژٕ یہِ واپس گرٕ۔ بس صحیح سلامت پننِس مٲلِس ماجہِ نِش۔ گریُک حال وٕچھ کیٛاہ چھُ۔ یَوٕ تہِ ٲس بیٚنہِ اکھ مِسِنگ، اللہ تعالیٰ واتنٲوِن تٔمِس تہِ بصحیح سلامت۔ نہ حظ، أسۍ ٲسۍ صُبحٲے مارنِنٛگ منٛز ؤتھۍ أسۍ یِکوَٹَے دُکانَس پٮ۪ٹھ۔ تقریٖباً بجے۔ تۄہہِ سۭتۍ چھا دُکانَس پٮ۪ٹھ نیران؟ اگر مےٚ قرارٕے آو یہِ ویٖڈیو۔ 10:45 درٛاے وانہٕ پٮ۪ٹھ، دوٚپُن، یہِ بڈگوم گژھٕ بہٕ پانَے۔ اورٕ چھُ ٹریفِک جام آسان، بہٕ گژھٕ لوکل۔ دوٚپمَس، "ٹھیٖک چھُ، نیٖرِو تُہۍ۔" یِم وٲتۍ بڈگوم۔ تَمہِ پَتہٕ چھِنہٕ مےٚ مان ژٕ یِوان فون۔ یِتھ کٔنۍ حظ چھِ دٔلیٖل، أمِس چھُ فون گوٚمُت۔